یہِ چھُ ماہِ ربیع الاول۔ عام طور چھِ سیرت زیادٕ پہن کران یتھ منٛز، لیکن اصل چھُ نبی گژھِ آسُن 24 گھنٹہٕ یاد، صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ تُہۍ بوزان نبی سُنٛد کلام وَنُن، سُہ تہِ گٔے نا سیرتٕے۔ باقین دۄہن تہِ چھِ الحمدللہ حدیث پران، سُہ تہِ گوٚو نبی سٕنٛز سیرت۔ لیکن کینٛہہ چیٖز چھِ تھاوٕنۍ ذہنس منٛز۔ سُہ گوٚو یہِ کہِ نبی اکرم علیہ الصلوۃ والسلامن ہٕنٛز سیرت چھنہٕ صرف ونٕنۍ بوزنٕے یوت یا مخصوٗص رٮ۪تس خٲطرٕ، نہ، بلکہِ بہٕ کرٕ اشارٕ، تۄہہِ ترِ سمجھ۔ یُتھُے مسجد منٛز اژان چھِ، کیٛاہ چھِ؟ پتہٕ اگر تۄہہِ معلوٗم آسہِ، خبر آسہِ، مسجد منٛز اژنٕکۍ چھِ آداب۔ کتھ چھےٚ تران فکرِ؟ امی چھِ یِم دعوت تبلیغ وٲلۍ ونان، جماعتس منٛز نیٖرِو امی خٲطرٕ۔ چھِ حظ کِنہٕ نہ؟ مسجد اندر چھِ یُتھُے اژان، اتھ چھِ آداب۔ ییٚلہِ تُہۍ وٕچھِو تِمو آدابو منٛز چھُ اکھ ادب، گۄڈٕنیتھ پٔرۍزیو درود شریف، اللہم صل علی محمد وعلی آل۔ تَمہِ پتہٕ ژٲنۍزیو دٔچھُن کھۄر مسجد شریفس منٛز، أتی پٔرۍزیو دعا، اللہم افتح لی ابواب رحمتک۔ یُتھُے وۄنۍ مسجد منٛز ژایوٕ، بڑٕ ادب احترام سان چھُ بِہُن، کتھ چھنہٕ کرنی کینٛہہ۔ مےٚ چھُنہٕ مسجد آداب ونٕنۍ کینٛہہ، مےٚ چھِ بدل کتھ ونٕنۍ۔ یُتھُے پتہٕ تُہۍ واپس نیٖرِو مسجد نٮ۪بر، اتہِ چھُ بیٚیہِ پرُن درود شریف، تَمہِ پتہٕ چھُ پرُن اللہم انی اسألک من، کتھ چھا تران فکرِ؟ اور کھووُر کھۄر چھُ نٮ۪بر کُن، لیکن درود شریف چھُ اتہِ۔ معلوم سپدیو مسجد اژنہٕ وِزِ تہِ چھُ نبی یاد صلی اللہ۔ بس اُمتس گژھن کینٛہہ کتھٕ یِنۍ سمجھ۔ یِتھے پٲٹھۍ تَلہٕ حظ پٔرِو بانگ، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ تَمہِ پتہٕ کیٛاہ چھُ پران؟ اشہد ان لا الہ الا اللہ۔ اشہد ان لا الہ، تَلہٕ حظ پٔرِو پتہٕ، اشہد ان محمدا رسول اللہ۔ چھا اتہِ تہِ نبی یاد؟ ؤنِو صلی اللہ۔ پٔرۍتو نماز التحیاتس منٛز، السلام علیک ایھا النبی، تَمہِ پتہٕ درود پرُن، چھا کِنہٕ نہٕ؟ معلوم سپدیو نبی سٕنٛز سیرت چھنہٕ مخصوٗص رٮ۪تسٕے کینٛہہ، مخصوٗص جمعہسٕے کینٛہہ۔ نبی سٕنٛز سیرت گژھِ آسٕنۍ 24 گھنٹہٕ پانس سۭتۍ۔ چھا کِنہٕ نہٕ؟ مےٚ ما ؤنۍ غلط کتھ؟ یہِ چھَنا سۄے کتھ یۄس تۄہہِ پتہ تہِ چھو؟ لہذا نبی گژھِ آسُن 24 گھنٹہٕ۔ ییٚلہِ مُسلمانس کُن نظر پیٚیہِ، سر سے پاؤں تک، پاؤں سے لے کر سر تک، أمِس وٕچھتٕے گژھِ نبی یاد پیوٚن، نبی سٕنٛز سُنت صلی اللہ۔ أمۍ سٕنٛز یہِ 5 فُٹ، 5 فُٹ جسم، یہِ گژھِ دیُن گواہی، یہ محمد عربی کا ماننے والا ہے۔ اس کا چہرہ گواہی دینا چاہیے، یہ محمد عربی کا ماننے والا ہے۔ یہِ چھُ داغدار مصطفیٰ صلی اللہ۔ اکھ کتھ روٗزا یاد؟ تَلہٕ حظ ؤنِو، کٔمِس کٔمِس روٗز یاد؟ مُشکِل ما گٔے؟ بوٗزِو بیٛاکھ۔ سون عقیٖدٕ چھُ نبی سٕنٛز سیرت ونٕنۍ تہِ بیان کرٕنۍ، یہِ چھِ عبادت۔ کیٛاہ چھُ؟ تَلہٕ حظ ؤنِو، کیٛاہ چھُ؟ لیکن ناراض گٔژھۍزِہُم نہٕ کینٛہہ۔ میون مزاج چھُ الحمدللہ سارنٕے پَے، لیکن اصل چھِ کتھ گژھِ سمجھ ترٕنۍ۔ فتنہٕ فساد چھِنہٕ اُمتس منٛز۔ نہ، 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 تتھ چھُس بہٕ ونان، تتھ خٲطرٕ چھِ أسۍ واریاہ تھٲومٕتۍ۔ کتھ چھےٚ تران فکرِ؟ تِمن گژھن شیئر گژھٕنۍ زیادٕ، ویوز، کیٛاہ چھُو ونان؟ ان کو بھاڑ میں جانے دو۔ اکھ گوٚو نبی اکرم علیہ الصلوۃ والسلام مخصوٗص دۄہن منٛز یاد کرُن، یاد تھاوُن۔ بیٛاکھ گوٚو حٲج صٲب، زمیٖندار گوٚو زمیٖنس پٮ۪ٹھ، باغہٕ وول گوٚو باغس پٮ۪ٹھ، أمِس گژھِ تتہِ تہِ پیوٚن یاد محمد رسول اللہ۔ یہِ چھُنہٕ سون دیٖن، چھُنہٕ رسم، عیٖسٲے تہِ چھِ مناوان اکھ دۄہ، بہٕ ما حظ غلط ونان، یتھ أسۍ کرسمس چھِ ونان۔ یہوٗدۍ تہِ چھِ پننہِ اعتبار دۄہ مناوان، لیکن ہم دن منانے والے نہیں ہیں، بلکہ اَسہِ چھُ نبی 24 گھنٹہٕ اپناوُن صلی اللہ۔ یِہوٚے گٔے سیرت۔ دپ مولوی صٲب، مفتی صٲب، یہِ کتہِ حظ؟ یہِ حظ قرآنس منٛز۔ کتہِ حظ؟ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ نبی چانہِ خٲطرٕ رول ماڈل 24 گھنٹہٕ، ہر اعتبار۔ نکاح آسہِ، تتھ منٛز تہِ رول ماڈل۔ ہاں؟ گرِکٮ۪ن منٛز تہِ رول ماڈل، زٔمیٖنس پٮ۪ٹھ تہِ رول ماڈل، مسجد منٛز اژکھ تتہِ تہِ رول ماڈل، تجارت کرکھ تتہِ تہِ رول ماڈل، اور لین دین کرکھ تتہِ تہِ رول ماڈل، معاملات آسے تتہِ تہِ رول ماڈل، 24 گھنٹہٕ ہر وقت یاد رکھنا ہے۔ خبر کتھ آیا سمجھ؟ اصل چھُ یِہوٚے نبی اکرم علیہ الصلوۃ والسلام، ہاں، اکھ گوٚو مناوُن، بیٛاکھ گوٚو نبی اپناوُن، فرق چھا؟ ہاں؟ اکھ گوٚو مناوُن، لیکن نماز نہٕ پَیی، فجر نہٕ پَیی، پیشن نہٕ پَیی، دیگر نہٕ پَیی، خۄفتن نہٕ پَیی، معاملات خراب، تجارت خراب، زمیٖندٲری خراب، حرامس مبتلا، حلالس حرامس متمیز، رشوتس مبتلا، لیکن منانا اور ہے۔ ہاں، منانا اپنانا اور ہے۔ یِم چھِ زٕ لفظ۔ اکھ گوٚو مناوُن، بیٛاکھ گوٚو نبی۔ صحابہ نے نبی کو اپنایا، اللہ نے خوشخبری سنا دی، رضوان اللہ تعالی علیہم اجمعین، رضی اللہ عنہم ورضوا عنہ۔ کتھ چھا تران فکرِ؟ بیٛاکھ گوٚو زے، زے چھُنہٕ چلان اسلامس منٛز۔ سٲنِس، سون اسلام چھُ پریکٹیکل۔ یہِ چھُ نظام حیات، یہِ چھُ زندگی ہُنٛد دستور ہر وقت۔ کتھ آیا سمجھ؟ لیکن سۭتۍ گٔژھِو بوزن، یہِ نبی موٚنگمُت چھُ، اتھ خٲطرٕ چھِ واریاہ محنت لٔگمٕژ۔ وۄنۍ ونہٕ نہٕ ابراہیم بہٕ علیہ الصلوۃ والسلام سٕنٛدۍ سٲری واقعات کینٛہہ، لیکن ییٖژاہ ہن ونہٕ بہٕ، یہِ نبی چھُ موٚنگمُت حضرت ابراہیم علیٰ نبینا۔ ییٚلہِ تِمو واریاہ محنت کٔر، خانہ کعبٕچ تعمیٖر کٔر، پنُن پان یُتھُے اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ گٔژھِو ؤسِو نارس۔ مول اوس بُت ساز، بُت بنانے والا، بُت فروش، بُت کٕنن وول۔ ابراہیم اوس پیغمبر، گرِ دیُتنس نہٕ روزنہٕ۔ تِمو کٔر کنعان پٮ۪ٹھ ہجرت مصر کُن، شام۔ درٛاو ییٚمہِ دیٖنہٕ خٲطرٕ۔ اور پتہٕ آے حضرت ابراہیم واریاہ امتحان، مشقت پتہٕ یُتھُے تِم آے حرمِ پاک، یعنی مکۃ، ییٚتٮ۪ن آز خانہ کعبہ چھُ، أتی کوٚرُکھ پروردگارس دعا۔ ابراہیمن ٲسۍ زٕ دعا مٔنٛگمٕتۍ۔ کیٛاہ ٲسِن مٔنٛگمٕتۍ؟ واریاہ دعا، زٕ کرو بیان۔ نمبر 1، رب ہب لی من الصالحین، رۄبا مےٚ کٔرۍزِ نیک صالح اولاد عطا، رب ہب لی من الصالحین، کیونکہ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس آسہٕ زٕ خاندارنہِ۔ گۄڈٕنیتھ ٲس حضرت سارہ رضی اللہ تعالیٰ عنہا۔ پتہٕ یُتھُے بہٕ کرٕ اشارٕ تہٕ ٲسِو وتہِ یُتھُے وٲتۍ کنعان پٮ۪ٹھ مصر، تتہِ گٔے بادشاہس نیت بدلے، یہِ چھِ بخاری منٛز روایت۔ بہرحال ییٚلہِ تٔمِس باسیو نا یہِ چھُ کُس تام خداے سُنٛد ٹوٹھ، سُہ ہٹیو تٔمہِ پننہِ بُرٲیی نِش پتھ، لیکن ہدیس منٛز کٔرنس پیش، کینٛہہ دپان بیٹی، کینٛہہ دپان ہمشیر۔ بہرحال یہِ ٲس حضرت ہاجرہ۔ وۄنۍ کٔژ خاندارنہِ گٔے؟ زٕ۔ حضرت سارہ رضی اللہ تعالیٰ عنہا زاو حضرت اسحاق۔ حضرت اسحاقس زاو حضرت یعقوب، حضرت یعقوبس زاو حضرت یوسف۔ أمۍ سٕنٛدۍ وَرِ چھِ آمٕتۍ 18,000 انبیاء کرام بنی اسرائیلس منٛز۔ کۭتیاہ؟ 18,000۔ حضرت سارہس یُس نیٚچوٗ زاو حضرت اسحاق۔ کیٛاہ زاوُس؟ اسحاقس زاو کُس؟ یعقوب علیٰ نبینا علیہ السلام۔ یعقوب علیٰ نبینا علیہ الصلوۃ والسلام زاو کُس؟ حضرت یوسف علیٰ نبینا علیہ الصلوۃ۔ أتھۍ دوٚپ مےٚ، کٲشُر چھُ صحیح لفظ یہِ کہِ أمۍ سٕنٛدِ وَرِ آو 18,000 انبیاء کرام۔ لیکن یُس دوٚیِم رب ہب لی من الصالحین اوس موٚنگمُت حضرت ابراہیمن، سُہ زاو حضرت ہاجرس حضرت اسماعیل۔ لیکن حضرت اسماعیل سٕنٛدِ وَرِ آو محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔ یہِ چھُ واریاہ زیٖٹھ تٲریٖخ، پرٕنۍ لایق تہٕ مزٕدار۔ لیکن أسۍ چھِ بوزان بس، اُمتن بوٗز، لیکن خبر کۭتۍ ربیع الاول آے سانہِ زندگی منٛز، لیکن اُمت چھنہٕ نبی سٕنٛز اکھ لۄکٕٹ مۄکٕٹ سیرت کتاب پرنہٕ خٲطرٕ تیار۔ کتھ چھا تران فکرِ؟ پتہٕ چھِ گژھان اعتراض، ییٚلہِ نہٕ ژےٚ نبی پوٚرتھٕے، صلی اللہ علیہ۔ پتہٕ چھُ پَے، یا چھُ لالہٕ کاک، غفار کاک، ستار کاک، یہِ آو آسان باغس منٛز، بیٖل چھِ ہٮ۪تھ، أمِس کتہِ یی فرصت یورٕ وننس تہِ بوزُن، پتہٕ سُہ آسیا کِنہٕ؟ اتھ پتہٕ کتہِ یی أمِس بِچارس فرصت؟ صفہٕ نمبر، ورق نمبر، حرف نمبر، سطر نمبر، سُہ آسان سورُے رانگ نمبر۔ أمِس کتہِ یی پتہٕ بِچارس فرصت پتہٕ یی بخاری وٕچھنہِ؟ ٹٲٹھِس ییٚلہِ نہٕ پَے، میون جوان نہٕ پران، أمِس ووٚنُکھ ورق نمبر، صفہٕ نمبر، سطر نمبر، سُہ آسان سورُے رانگ نمبرٕے پتہٕ۔ کتھ چھےٚ تران فکرِ؟ پانہٕ گٔژھِو پرن وٲلۍ، پانہٕ بٔنِو پرن وٲلۍ نبی سٕنٛز زندگی۔ بہرحال، بہٕ کرٕ بیٚیہِ مختصر۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن موٚنگ اسماعیل، تٔمۍ سٕنٛدِ وَرِ آو محمد صلی اللہ علیہ وسلم۔ بیٛاکھ دعا کیٛاہ موٚنگ؟ أتھۍ کرٕ بہٕ تشریح، بس یُتُے۔ دوٚپُن، ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتک ویعلمہم الکتاب والحکمہ ویزکیہم انک انت العزیز۔ نبی سٕنٛز سیرت چھِ قرآن پاکن بیان کٔرمٕژ۔ بہٕ وَنو رِوایت اکھ، یہِ آسہِ تۄہہِ بوٗزمُت۔ حضرت عائشہ صدیقس کوٚرُکھ اَکہِ ساتہٕ بیان، عائشہ، اَسہِ وَن تہٕ نبی سٕنٛدۍ اخلاق کیٛاہ چھِ؟ بوٗزمُت چھُوا؟ اَسہِ وَن تہٕ نبی سٕنٛدۍ، نہ، تۄہہِ چھُنہٕ وَننٕے اورٕ۔ نبی سٕنٛدۍ اخلاق۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، قرآن پاک چھُکھ نا پوٚرمُت؟ قرآن پاک چھُکھ نا؟ یُتھ خۄدا زانہِ پننِس نبیَس، یُس اللہ تعالیٰ ہس تگہِ پنُن نبی وٮ۪ژھناوُن، کٲشُر ترجمہٕ کرُس نا حظ یِہوٚے، تعریٖف کرٕنۍ، أسۍ کیٛاہ کرہوس؟ لہذا قرآن پرو۔ اکھ گوٚو مناوُن، بیٛاکھ گوٚو نبی کَمہِ خٲطرٕ آو۔ نبی سُنٛد خاندان چھُ اعلیٰ۔ یہِ دعا اوس موٚنگمُت حضرت ابراہیم۔ امی ٲسۍ نبی تاجدار ونان بار بار، انا دعوت بثمرۃ ابی ابراہیم۔ او صحابہ، بہٕ چھُس ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام یُس سُہ دعا موٚنگ نا، بہٕ چھُس تمیُک پھل، بہٕ چھُس تمیُک نتیٖجہٕ، بہٕ چھُس تمیُک نتیٖجہٕ۔ حضرت محمد رسول اللہ، یہ اللہ سے مانگا ہے حضرت ابراہیم نے، لیکن مانگی بھی ایسی چیز، تیُتھ اوسُے نہٕ کانٛہہ، تیُتھ چھُے نہٕ کانٛہہ۔ تاریخ ڈھونڈے گی ثانی محمد، ثانی تو بڑی چیز ہے، اس کا سایہ بھی نہیں مل سکے گا۔ یہِ اوس اَکُے، بلکہ نموٗنہٕ اوس اَکُے، پتہٕ چھُے نہٕ کانٛہہ، نہ یی کانٛہہ، نہ اوس کانٛہہ، بس ایک۔ لیکن بہٕ منٛگہٕ ہا، بہٕ پرٕ ہا وۄنۍ یہِ آیت، یُس ابراہیمن دعا موٚنگ۔ ابراہیم تہِ ٲسۍ زانان نبی سُنٛد مقصد کیٛاہ چھُ، نبی چھُ یِوان دُنیاہَس منٛز کس مقصد کے لیے آتے ہیں، کس کام کے لیے آتے ہیں، تِمن کیٛاہ مِشن چھُ آسان۔ وۄنۍ چھا مِشنس پتہٕ کِنہٕ ہۄتھ لہو لنگرس پتہٕ، رسم و رواجن پتہٕ، کتھ پتہٕ چھُ؟ مِشن نبی علیہ الصلوۃ والسلام سٕنٛز کٲم کیٛاہ چھِ، مِشن کیٛاہ چھُ، دعوت کیٛاہ چھِ؟ بہٕ دِمہٕ تۄہہِ مثال، مےٚ دیٖزیو اورَے جواب۔ جمعہس کٔژ رکٲژ؟ نہ ؤنِو۔ سجدٕ کٔژ؟ نہ ؤنِو زٕ چھِ، سجدٕ ژور۔ رکعت کٔژ چھِ؟ نہ ؤنِو سٲری۔ سجدٕ کٔژ چھِ؟ از کرو کٲم، سٲری کھُلِکھ بیٚہتھ سان، از پرو ترٛےٚ ترٛےٚ سجدٕ۔ چلیا؟ نہ کیٛازِ؟ وۄنۍ سُہ اکھ علاوٕے گوٚو، ثوابٕے چھُ۔ از کیٛازِ اکھ اکھ کیٛازِ نہٕ؟ دِیِو جواب۔ اکھ عام گرٛوٗس بِچار یُس زیادٕ پڑھا لکھا چھُنہٕ کینٛہہ، سُہ دی سہل جواب۔ دَپہِ، مُفتی صٲب، اَسہِ حظ ٲس وُمبٕر زٕے پَران، اَسہِ حظ ووت۔ یُس وۄنۍ عٲلِم آسہِ، تھوڑا زانن وول آسہِ، سُہ دَپہِ، نہ، اللہ تعالیٰ ہن چھِ زٕے رکعت کٔرمٕژ فرض اَمی انداز۔ نبی صٲبن چھُ ووٚنمُت اَمی انداز، ییٚلہِ نہٕ ژٕ جمعس منٛز اکھ سجدٕ ایڈ کرنس چھُ اجازت کینٛہہ، دیٖنس منٛز کتہِ گوٚو پتہٕ بیٛاکھ چیٖز ایڈ کرنس اجازت؟ یہِ چھُ تھاوُن یاد۔ دیٖن چھُ واریاہ زیادٕ سہل تہِ آسان، لیکن أسۍ چھِنہٕ سمجھنٕچ کوٗشِش کران۔ کتھ چھا تران فکرِ؟ بوٗزتو وۄنۍ۔ دۄہس کرٕ بہٕ ترجمہٕ، تیُتُے چھُ ٹایمٕے چھُ۔ مےٚ سۭتۍ پٔرۍزیو سٲری، یہِ یورٕ گٔژھِتھ وٕچھزیو تہِ۔ یہِ مضموٗن چھُ کم از کم ترٛٮ۪ن جایَن اَمہِ انداز پروردگارن بیان کوٚرمُت۔ ربنا وابعث فیہم رسولا منہم۔ ربنا کٔرِوس ترجمہٕ، اے سانہِ رب، ربُک کٲشُر ترجمہٕ چھُ، اے اَسہِ درجہٕ بہ درجہٕ اند واتناون والہِ ربہٕ۔ یہِ چھُ ابراہیم منگان۔ کیٛاہ منگان؟ وابعث فیہم رسولا منہم۔ اے ربہٕ، سوز یِمو منٛز، سوز یِمن اندر، سوز یِموٕے منٛز، انسانٕے آسہِ۔ فیہم، انہی میں، رسولا، اکھ رسول، منہم، یِن یِموٕے منٛز آسہِ۔ امی فرمو رسول اکرم، رواہ مشکات، ان اللہ اصطفى من بنی کنانہ۔ پروردگارن کوٚرُس بہٕ منتخب قبیلہ بنو کنانہ۔ پتہٕ دپان، "واصطفى من قريش من بني هاشم"۔ پتہٕ کوٚرُن کنانہ، یہِ اوس قبیلہ اکھ، امہِ منٛز چُنُن بیٛاکھ اکھ قریش، قریش منٛز ژُنُن قبیلہ بنو ہاشم، اور قبیلہ بنو ہاشمس منٛز آو محمد رسول اللہ۔ لیکن کٔمۍ سٕنٛدِ؟ "واصطفاني من بني عبد المطلب"، محمد بن عبداللہ بن عبد المطلب بن ہاشم بن عبد مناف بن قصي بن كلاب بن مرة بن كعب بن لؤي بن غالب بن فهر بن مدركة بن إلياس بن نضر۔ یہِ چھُنہ عبد المطلب، تٔمِس ٲسۍ 12 شُرۍ۔ کیٛاہ ٲسِس؟ کٔژ؟ 12 شُرۍ، 12 بیٹے تھے۔ ناو اوس، سُہ اوس بُت پرست، بہرحال ناو اوس تَمی انداز۔ عبد وارث تہِ اوس ناو، عبد وُد اوس ناو، عبد لات اوس ناو۔ بہرحال، یِتھَے پٲٹھۍ أمِس اوس اکھ نیٚچوٗ، تٔمِس اوس ناو عبداللہ۔ تَلہٕ ؤنِو سٲری۔ عبداللہس یُس زاو، تٔمِس چھِ وَنان محمد رسول اللہ۔ نبی سُنٛد قبیٖل تہِ اعلیٰ، نبی سُنٛد خاندان تہِ اعلیٰ۔ موج یۄس ٲسٕس حضرت آمنہ رضی اللہ تعالیٰ، آمنہ مےٚ کر امن والی، امانت دار۔ قبیلہٕ ٲسۍ واریاہ، قبیلہ بنو قریظہ تہِ اوس، قبیلہ بنو نضیر تہِ اوس، قبیلہ بنو حربہ تہِ اوس، لیکن اکھ اوس قبیلہ بنو زہرہ۔ کیٛاہ اوس؟ زہرہ مےٚ معنی کیٛاہ گوٚو؟ پھوٗل۔ لیکن تمی قبیلہٕ منٛز چُنُن محمد رسول اللہ۔ موج آیس نا تپٲری، حضرت آمنہ رضی اللہ تعالیٰ، سۄ چھِ قبیلہ بنو زہرہ۔ پروردگارس ٲس پَے، موج دی نہٕ زیادٕ ساتھ، کیونکہ نبی پاک ییٚمہِ دُنیا تشریف یُتھُے اوٚنُکھ، تشریف اننہٕ برونٛہٕے اوس ییٚمہِ دُنیا والد صٲب گُزریومُت، تشریف اوسُن نیومُت۔ سایہِ اوس، یتیٖم پیدا ہوئے محمد رسول اللہ صلی اللہ، تاکہ یِم تہِ یتیٖم، یِم تہِ کمزور، یِم تہِ مسکیٖن، گداگر، کمزور، تِمن آو سہارٕ دِنہٕ وول محمد رسول اللہ۔ ژٕ کیٛاہ کرکھ شکوہ، مےٚ گُزریو مول؟ ژٕ وٕچھ نبی اکرم علیہ الصلوۃ والسلام، درِ یتیٖم پیدا ہو گئے، لیکن پروردگارس ٲس پَے، موج تہِ دِیَس نہٕ زیادس ٹایمس ساتھ۔ 6 وُہُر بچہِ محمد عربی علیہ السلام، 6 ؤری ٲس عمرِ مبارک۔ امی گژھِ سیرت پرٕنۍ تہٕ بوٗزِو۔ اکھ اکھ کتاب پٔرِو، لۄکٕٹ مۄکٕٹ کانٛژھا، سورُے پوٚروٕ، لیکن یہِ پوٚر نہٕ۔ لیکن یۄس موج وۄنۍ دۄد چانایس، یِم حض دۄد دیُتُس، تٔمِس کیٛاہ اوس ناو؟ حلیمہ سعدیہ، قبیلے بنو سعد۔ سعد معنی کیٛاہ گوٚو؟ نیک بخت، قبیل تہِ بہتر، خاندان تہِ اعلیٰ، ہر قسمُک اعلیٰ محمد رسول اللہ صلی اللہ علیہ، ہر قسمُک اعلیٰ۔ لیکن پروردگارن یِم گھر واجنہِ عطا کرٮ۪س، تِم تہِ آسہٕ اعلیٰ۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ، حضرت سودہ رضی اللہ تعالیٰ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ، حضرت ام سلمہ رضی اللہ تعالیٰ، حضرت ام حبیبہ رضی اللہ تعالیٰ عنہا، حضرت زینب رضی اللہ تعالیٰ عنہا، حضرت صفیہ رضی اللہ تعالیٰ عنہا، حضرت جویریہ رضی اللہ تعالیٰ، حضرت ماریہ رضی اللہ تعالیٰ عنہا، حضرت ریحانہ رضی اللہ تعالیٰ عنہا۔ نبی پاک علیہ الصلوۃ والسلامس یِم اولاد کرن عطا، کورِ آسہٕ ژور، تلہٕ حض ؤنِو سٲری، نہ ؤنِو سٲری۔ نمبر 1، حضرت زینب رضی اللہ تعالیٰ، حضرت رقیہ رضی اللہ تعالیٰ، حضرت ام کلثوم رضی اللہ تعالیٰ، حضرت فاطمۃ الزہرا۔ ژورو کورٮ۪و منٛز نبی سُہ اوس حیاتٕے، زندگی منٛز ترٛےٚ کورِ چھِ پننہِ دستہِ مبارک سۭتۍ دفن کران محمد رسول۔ صرف چھِ فاطمہ نبی تاجدار صلی اللہ علیہ وسلم ییٚمہِ دُنیا تشریف نِنہٕ پتہٕ 6 ریٚتۍ گُزرِ۔ یِم نیٚچی ٲسۍ، کیٛاہ اوس ناو؟ عبداللہ، قاسم، انما انا قاسم، بہٕ چھُس قاسم۔ أمۍ ٲس نبی اکرم علیہ الصلوۃ والسلامس اکھ کُنیت ابو القاسم، مسجد پاکس کران معاونت۔ کیٛاہ ٲسٕس اکھ کُنیت؟ ابو نبی تاجدارس اوس اکھ صاحب زاد، تٔمِس کیٛاہ اوس ناو؟ قاسم۔ کیٛاہ اوس ناو؟ قاسم رضی اللہ تعالیٰ عنہا۔ طیب طاہر رضی اللہ تعالیٰ، حضرت ابراہیم رضی اللہ تعالیٰ۔ یہِ گوٚو نبی اکرم علیہ الصلوۃ والسلام ہُنٛد خاندان۔ وۄنۍ تھٲیِو مےٚ کُن توجہ۔ ؤنِو حظ، جواب حظ دیٖزیو مےٚ۔ ؤنِو، نبی پاکس چھا بٕڈِ بب؟ نہ، ؤنِو سٲری۔ وۄنۍ مےٚ ؤنۍ نہ وٕنۍ ناو۔ والد صٲب اوس سا؟ موج ٲس سا؟ اولاد چھا؟ کورِ تہِ آسہٕ تہٕ، لیکن ییٚمہِ دۄہ وۄنۍ آو محمد رسول، ییٚمہِ رٲژ آو، کیونکہ صبح ٹایمہٕ سپدے تولد محمد رسول اللہ۔ مےٚ چھِ اکھ کتھ ونٕنۍ، یوٗت بوٚڑ خاندان، یوٗت قبیٖل وغیرہ سورُے آسنہٕ باوجوٗد، ییٚمہِ دۄہ نبی تاجدارو تشریٖف اوٚن ژٔنٛدٕروارِ دۄہ صُبحٲے، دَپان، اَمہِ دۄہ ٲس نہٕ نبی تاجدار سٕنٛدِ گرِ تیٖل تہِ کینٛہہ، یُس ژٲنٛگِس ترٛاوہا تہٕ پتہٕ دَزِہَس۔ کتھ چھےٚ تران فکرِ؟ اگر اللہ تعالیٰ یژھِ آفتابس انہِ ہا نبی تاجدار سٕنٛدِ دروازس نِش، زوٗنہِ انہِ ہا، لیکن یہِ دیُتُن سبق۔ او غربت، غریٖبن ہُنٛد سہارٕ محمد رسول اللہ۔ تیٖل تہِ اوس نہٕ تتہِ، ژونٛگ تہِ اوس نہٕ تمہِ دۄہ، ییٚمہِ دۄہ زاے محمد رسول اللہ، دُرِ یتیٖم پیدٕ گوٚو، غربت کی حالت۔ لیکن یہِ تمام باوجوٗد دپان اللہ تعالیٰ، ربنا وابعث فیہم رسولا منہم۔ اَمی دوٚپ مےٚ، یہِ رسول چھُ منہم، یِموٕے منٛز۔ انسان، نبی چھُ آسان انسان، لیکن کتہِ نبی تہٕ کتہِ أسۍ؟ اتھ چھُنہٕ واٹھٕے کُنہِ، لیکن چھُ انسان۔ عبدہ، اللہ کے بندے ہے، اللہ کے رسول۔ یہِ فرق کرٕنۍ چھِ ضروٗری۔ عبدہ و رسولہ۔ لیکن دپان آے نبی چھُ انسان، نبی چھُ انسان حظ چھُ، لیکن تۄہہِ تہٕ مےٚ ہیوٗ۔ نہ، نہ۔ یوحی الی انما الہکم الہ واحد۔ ہتا ییٚمِس وحی انسان آسنہٕ باوجوٗد، أتی گٔے فرق۔ أتی گٔے، انسان چھُ عبدہ و رسولہ۔ انسان تہِ چھِ، لیکن عبدہ و رسول، وحی آسنٕچ بٔڑ بار فرق۔ کتھ چھےٚ تران فکرِ؟ ربنا وابعث فیہم، لہذا عقیٖدٕ چھُ تھاوُن، نبی چھُ آسان انسان۔ ؤنِو سٲری، یہِ کتہِ چھُ لیکھِتھ؟ قرآنِ پاکس منٛز، ربنا وابعث فیہم رسولا منہم۔ لیکن وۄنۍ ییٚلہِ نبی آو، ؤنِو سٲری صلی اللہ، نہ تۄہہِ کھٔژٕو نِندٕر، ؤنِو صلی اللہ۔ لیکن میانہِ نبی، چون مِشن چھِ حظ پَے کیٛاہ چھُ؟ یِہوٚے گژھِ آسُن اَسہِ سون مِشن تہِ۔ یِم انبیاء کرامنٕے وٲرِث چھِ آسان علماء کرام، تِہُنٛد مِشن تہِ گژھِ یِہوٚے آسُن۔ اَمہِ علاوٕ ییٚمۍ سُنٛد مِشن چھُ، وہ غلط۔ قرآن کی رو سے۔ ییٖژہن آیا سمجھ، یوٗتاہ مےٚ ووٚن، یِم چھِ سیٖرتٕکۍ بیان پٲٹھۍ سٹیپ باے سٹیپ نِنۍ، تاکہِ سمجھ گژھِ۔ اَتہِ چھُ نازُک مسلہٕ تہِ آسان۔ کیٛاہ چھُ أمِس نبی سُنٛد گۄڈٕنِچ کٲم، یُتھُے نبی آو؟ یتلو علیہم آیاتک۔ کٔرِوس ترجمہٕ، یتلو علیہم آیاتک۔ نبی سٕنٛز گۄڈٕنِچ یہِ کٲم چھُ، سُہ چھُ خۄداے سٕنٛز وحی، خۄداے سٕنٛز لُکن تام واتناوان۔ خۄداے سٕنٛز وحی کیٛاہ چھُ؟ امت کو قرآن سناؤ، قال اللہ و قال الرسول سناؤ۔ یِم قصہٕ کہانی کٔرِو ختم۔ یہ بابا دادا کی لڑائیاں ختم کرو۔ یُس قرآن چھُ، یُس احادیث چھُ، یُس سنت چھُ، وہ امت کے سامنے پیش کیجیے۔ لڑٲے وۄتھیا؟ یتلو علیہم آیاتک۔ یِم حظ نبی سٕنٛز کٲم کیٛاہ چھِ؟ قرآن پاک بوزٕنۍ، امت بوزناوٕنۍ، تلاوت کرٕنۍ، تلاوت کرٕنۍ۔ امت کیٛاہ چھُ قرآن پاک پران؟ کچھ نہیں۔ دیٖن چھُ دۄہ کھۄتہٕ دۄہ کمزور گژھان ہر اعتبار۔ أسۍ چھِ کمزور مسلمان۔ بہٕ کرٕ اشارٕ۔ ہے، ٹایما گژھِ آسُن۔ صحابہ کبار رضوان اللہ علیہم اجمعینن منٛز ٲسۍ زٕ صحابہٕ صٲب۔ نمبر 1 حضرت تمیم داری، سٲری ؤنِو رضی اللہ تعالیٰ۔ ایک ہی رکعت میں وہ پورا قرآن سناتے تھے۔ أکسٕے رکعت منٛز۔ بیٛاکھ صحابہٕ صٲب کُس اوس؟ حضرت عثمان غنی رضی اللہ۔ تابعینو منٛز ٲسۍ زٕ، حضرت سعید بن جبیر، بیٚیہِ حضرت امام ابو حنیفہ رحمہ۔ ییٖژ تلاوت۔ تۄہہِ چھُوا زانٛہہ مسلمانو، پڑھا لکھا طبقہٕ چھُ، تۄہہِ چھُوا زانٛہہ غور کوٚرمُت قرآن پاکس منٛز کیٛازِ یِم منزل؟ ہاں؟ قرآن پاکس منٛز کیٛازِ یِم رکوع؟ پارٕ کیٛازِ؟ چھا اُمتن غور کوٚرمُت؟ یتلو علیہم۔ منزل کیٛازِ چھِ ستھ؟ یہِ چھِ یتھ کتھِ کُن اشارٕ، صحابہٕ صٲب ٲسۍ ستنٕے دۄہن قرآن پاک مکمل۔ کٔژن دۄہن؟ ستن دۄہن۔ اگر زیادٕ تہِ گژھِ، دَپان اکثر صحابہٕ صٲب ٲسۍ 7 دۄہن قرآن پاک مُکمل کران۔ مےٚ ہم گۄڈٕنیتھ بہٕ پانس پتہٕ تۄہہِ۔ نبی تاجدار سٕنٛز تلاوت بوٗزِو، رواہ مشکات، باب فضائل القرآن، بخاری کھوٗلزیو، مشکات شریف پٔرِو، وٕچھِو کیٛاہ حض لیکھِتھ۔ دَپان نبی تاجدارو شۄنٛگنہٕ برٛونٛہہ کم از کم 3.25 سپارٕ پَرُن۔ کۭژاہ؟ ہاں؟ وۄنۍ وَنو زَنہِ کۭژاہ تلاوت ٲس کران؟ ہاں؟ بوٗزِو واقعہ۔ حضرت عبداللہ بن مبارک، سٲری ؤنِو رحمہ، عبداللہ بن مبارک۔ کِتابہِ کیٛاہ چھُ ناو؟ کِتابہِ چھُ ناو المستطرف فی کل فن مستظرف۔ یاد روٗدا؟ المستطرف فی کل فن مستظرف۔ مےٚ نِش کِتاب موٗجوٗد عربیَس منٛز، تَتھ منٛز چھُ یہِ واقعہ لیکھِتھ، یہِ بوٗزِو۔ یتلو علیہم آیاتک، وہ نبی سُنٛد مِشن چھُ، نبی سُنٛد مقصد چھُ اُمتس بوزناوِ قرآن پاک۔ بہٕ ما حض وَنان غلط؟ نہ، ؤنِو سٲری ییٚتھی۔ غلط ما چھُس وَنان؟ نٮ۪برٕ کَنہِ تھٲیزیو نہٕ بدل کینٛہہ لٲگِتھ۔ ییٚتہِ چھِنہ فتویٰ آز دُڑم دُڑم۔ کٲفِر، ہُمن پھلٲنۍ پتہٕ نٮ۪ماز، فِستٲنۍ پتہٕ نٮ۪ماز۔ أمِس چھُ دَپان ییٚتھی، یتلو علیہم آیاتک۔ عبداللہ بن مبارک رحمہ اللہ چھُ حج کٔرِتھ نیران۔ وَتہِ یُتھُے نیران چھُ وۄنۍ پنُن گرٕ کُن، اَتہِ وٕچھُن اکھ ژادرا ؤلِتھ، أمِس باسے یہِ چھِ خاتوٗن۔ یہِ چھِ کَتھ منٛز؟ أمۍ چھِ پانَس ژادر وٲجمٕژ تہٕ کیٛاہ چھِ دِوان؟ بیٛاکھ، مےٚ ووٚن حوالہٕ، المستطرف فی کل فن مستظرف۔ اَتھ کِتابہِ منٛز چھُ یہِ واقعہ لیکھِتھ۔ کیٛاہ؟ عبداللہ بن مبارک چھُ أمِس دَپان، السلام علیکم ورحمۃ اللہ۔ تَلہٕ حض ؤنِو سٲری، کیٛاہ چھِ وَنان؟ السلام۔ یہِ مستورات چھُ، پَتہٕ بوز بہٕ أمۍ بَنَب سبحان اللہ یُس دِلہٕ سۭتۍ نیرِ، ہُہ نہٕ کینٛہہ، رسم و رواجُک سبحان اللہ نہٕ کینٛہہ۔ یہِ واقعہ بوٗزِتھ تلاوت کۭژاہ ٲس گژھان۔ اَتھ چھا تران فِکرِ؟ دَپان أمۍ ووٚن، السلام علیکم ورحمۃ اللہ۔ یہِ مستورات واپس، عمر چھُ 60، تَلہٕ ؤنِو۔ دَپان چھُ، سلام قولا من رب رحیم۔ یہِ چھُ اورٕ پَران، سلام قولا من رب رحیم۔ حضرت عبداللہ بن مبارک چھُ یورٕ وَنان واپس، دَپان چھُس، اچھا، ژےٚ ما وَتھ رٲومٕژ؟ ژےٚ ما؟ ہُہ چھُ واپس دِوان جواب، من یضلل اللہ فلا ہادی لہ۔ ہُمِس توٚر فِکرِ، أمِس کیٛاہ رٲومٕژ وَتھ۔ دوٚپنَس، ژےٚ کوٚت گژھُن؟ ژےٚ کوٚت چھُے؟ یہِ مستورات چھُ أتھۍ منٛز جواب دِوان واپس، دَپان چھُس، سبحان الذی اسری بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی۔ أمِس توٚر سمجھ، أمِس چھُ مُلکہِ شام گژھُن، فلسطیٖن گژھُن۔ کَتھ چھا تران فِکرِ؟ بہٕ کَرٕ، یہِ چھُ زیوٗٹھ واقعہ، بہٕ کَرٕ مۄختصر۔ حضرت عبداللہ بن مبارک چھُ أمِس وَنان، دَپان چھُس، کٔژ دۄہ گٔیہِ ییٚتہِ؟ دوٚپنَس، ثلاث لیال، ترٛےٚ رٲژ۔ دوٚپنَس، کینٛہہ چھُتھا کھیوٚمُت؟ دوٚپُن، اتم الصیام الی اللیل۔ اتم، یہِ چھُ واپس دِوان مستورات جواب۔ اتم الصیام الی اللیل۔ عبداللہ بن مبارک چھُ واپس جواب دِوان، دَپان، آز نَے ماہِ رمضان کینٛہہ، آز ہے حجٕکۍ ایام چلان، ژٕ کِتھ پٲٹھۍ روزدار؟ دَپان، فمن تطوع خیرا فهو خیر لہ۔ یُس نفلی روزٕ تھاوِ، تٔمِس چھُ بہتر۔ کَتھ چھا تران فِکرِ؟ واریاہ چھِ أمِس وَنان سٲرٕے۔ یہِ چھُ ہورٕ وَنان عربی پٲٹھۍ یہِ جواب۔ دوٚپنَس، وَلہٕ بہٕ نِمَتھ تیٚلہِ، یوٚت گژھُن چھُے عربی پٲٹھۍ۔ کیٛاہ؟ کھٔژ سوارِ پٮ۪ٹھ، یوٚتُے کھٔژ۔ دوٚپنَس، سوارِ پٮ۪ٹھ یوٚتُے کھٔژ، وۄنۍ چھُ عبداللہ بن مبارک برٛونٛہہ، ہُہ چھُنہ پَتہِ بُزرگ خاتوٗن۔ یہِ پَران یہِ بُزرگ خاتوٗن، قل للمؤمنین یغضوا من ابصارہم۔ أچھ تھاو پننہِ بۄن۔ ہو سکتا ہے ژادر ما پیٚیہِ پتھر، جانورن اگر ہیٚٹھ دِژ، ہیٚٹھٕے چھُوا ونان، ہیٚٹھ دِژ۔ دپان از قدرت جانور پیوٚو، پوٚک، أمۍ دِژ ہیٚٹھ، یہِ پیٚیہِ یہِ خاتوٗن پتھر۔ کیٛاہ پیٚیہِ؟ أمۍ پٔر آیت، ما اصابکم من مصیبۃ فبما کسبت ایدیکم، یہِ چھُ پننٮ۪ن اتھن ہُنٛد کرتوت۔ یہِ چھِ خاتوٗن پران۔ اچھا، یہِ بیٚیہِ کھٲرٕن سوارِ، أمۍ پوٚر سبحان الذی اسریٰ۔ یہِ چھُ واریاہ زیوٗٹھ واقعہ۔ یُتھُے یہِ گرٕ وٲژ، پننٮ۪ن شُرٮ۪ن نِش واتنٲوٕن، دوٚپنَس، ہے، مےٚ کَرِ ییٖژٕ کَتھ، أمِس چھُنہٕ قرآن علاوٕ جواب دِوان۔ دوٚپُن، 40 سال سے لے کر آج تک میری ماں قرآن کے علاوہ کچھ بولتی نہیں ہے۔ یہِ ٲس مستوراتن قرآنس پٮ۪ٹھ دسترس۔ شامن اوسُس بہٕ ڈِبیٹ بوزان، مُسلمان لڑکہٕ چھُ قرآن پاکس پٮ۪ٹھ اعتراض کران، دپان قرآن پاکس منٛز چھِ لغت غلطی، یہ پڑھا نہیں۔ یتلو علیہم آیاتک، 40 سال سے میری ماں قرآن کے علاوہ، مےٚ کٔرۍزیو معاف، یہِ پرُن لگِوٕ نہٕ کُنی اگر نہٕ قرآن آسہِ۔ برونٛہہ کالہِ اوس ژوٗرن تران قرآن سمجھ، کٕمن؟ پیٖرن چھنہٕ کتھٕے، کٕمن؟ تُہۍ کٔرِو جلدی حضرت اورٕ جلدی، جلدی پہن، بہٕ ژھٕنہٕ یہِ مختصر ؤنِتھ۔ حضرت موسیٰ علیٰ نبینا علیہ السلام تذکرٕ چھُ پَے قرآن پاکس منٛز چھا حظ کِنہٕ نہٕ؟ اکھ نفر اوس، أمِس ناو موسیٰ۔ کیٛاہ چھُ؟ تُہۍ نہٕ وَننہٕ چھُ، کیٛاہ چھُ ناو؟ لیکن یہِ اوس ژوٗر۔ أمۍ نی رۄپیہِ ٹھیلہٕ ژوٗرِ۔ یُتھُے رۄپیہِ ٹھیلہٕ نیوٗن أکِس جایہِ ژوٗرِ، یہِ چھُنہٕ ہنسی مذاق کینٛہہ، مےٚ چھِ بدل کتھ وَنٕنۍ۔ أمِس دورے کیٛاہ؟ لُکھ پتہٕ دورے، أمۍ دوٚپ، ہو، بچن باتھا چھنہٕ، یہِ کیٛاہ سیوٚدیو مسجد منٛز؟ کوٚت سیوٚدیو؟ اَتہِ چھُ کھۄفتن نٮ۪ماز چلان، کیٛاہ چھُ؟ کیٛاہ چھُ چلان؟ امام صٲبن سورہ طٰہٰ لوگ۔ سورہ طٰہٰ کٔمۍ سُنٛد تذکرٕ چھُ؟ موسیٰ سُنٛد۔ أمۍ سُنٛد کیٛاہ چھُ ناو؟ موسیٰ۔ امام صٲب ووت، وۄنۍ آو نا یہِ دوان دوان اورٕ، صفس منٛز بیوٗٹھ نہٕ، اللہ اکبر۔ امام صٲب چھُ پران، وما تلك بيمينك يا موسى قال هي عصاي۔ اے موسیٰ، ژےٚ کیٛاہ دٔچھنہِ؟ أمۍ اوس تھوٚومُت یہِ دٔچھنہِ اَتھٕ منٛز یہِ ٹھیلہٕ کھٔٹِتھ۔ أمۍ دوٚپ، ہاے افسوس، امامس تہِ لٔج پَے، وما تلك بيمينك۔ أمۍ ژٔٹ نٮ۪ماز تہٕ یہِ، مجھے بس یہ کہنا ہے، چوروں کو بھی قرآن سمجھ میں آتا تھا۔ أسۍ کیٛاہ قرآن خٲطرٕ کران؟ ہم کیا پڑھتے ہیں؟ کچھ نہیں۔ چھا کِنہٕ نہٕ؟ مےٚ سمکھے راتھ لڑکہٕ ترٛےٚ۔ کٔژ؟ تَتیُک امام صٲب۔ دوٚپُن، ژےٚ چھِ حظ پَے مولوی صٲب؟ أمِس کیٛاہ حظ؟ دوٚپُن، یِم ترٛےٚ بچہِ چھُکھ حظ وٕچھمٕتۍ؟ اہن حظ، وٕچھمٕے۔ دوٚپُن، یِم گٔے بارٕنۍ ترٛےٚ۔ مےٚ دوٚپ، چلو ٹھیٖک، ماشاء اللہ، سبحان اللہ، الحمدللہ، اللہ اکبر۔ اچھا، پتہٕ دوٚپُن، یِم حظ، أمۍ دوٚپ، ہاے لیولہِ ہِنٛدۍ سکوٗلس پران۔ کیٛاہ؟ ہاے لیولہِ ہِنٛدۍ سٹوٗڈنٹ چھِ أمِس۔ اچھا، پتہٕ دوٚپُن، أکِس أکِس چھُ فیٖس 10,000۔ ترٛٮ۪ن بچن کوٗتاہ گوٚو رٮ۪تس؟ امت 30,000 دینے کے لیے تیار ہے۔ پتہٕ لگیا کیا نہ لگیا، لیکن قرآن اس کو آتا نہیں ہے۔ 100 روپیہ ہم مسجد کو، اداروں کو، دینی اداروں کو، علماء پر، صلحاء پر خرچ کرنے کے لیے تیار۔ یتلو علیہم آیاتک، نبی سُنٛد مشن چھُ قرآن پاک کٔرِو عام۔ پرُن تہِ گوٚو صحیح، منٛزٕ کَڑ ڈراپ اکھ زٕ ؤری، بچہٕ کرناوُن حٲفظ۔ کیٛازِ کرناوہن؟ چھُنہ دیندار؟ آپ مسلمان نہیں ہو؟ قرآن کی تلاوت کرنی۔ یہِ گوٚو اکھ آیتہِ ہُنٛد ٹُکڑٕ، یتلو علیہم آیاتک۔ وۄنۍ کتہِ بچہِ بیٛاکھ؟ لہذا مےٚ چھِ اُمید انشاءاللہ تعالیٰ، اکھ گوٚو نبی سُنٛد مشن اپناوو سٲری، رسمو سۭتۍ نہٕ کینٛہہ، رسمو رٮ۪واجن سۭتۍ نہٕ، نہ نہ نہ، بیٚیہِ کرو اکھ زٕ کامہِ۔ اگر کرو، نمبر اکھ کٲم کرو، لۄکٕٹ مۄکٕٹ سیٖرت کِتاب تھاوو گرِ، یِم پڑھا لکھا چھِ، ہٮ۪کو پٔرِتھ۔ وۄنۍ اگر بہٕ کٲنٛسہِ ہُنٛد ناو وَنہٕ، دَپَن، ہیٚمۍ سُنٛد ووٚنُن نہ ناو، بہٕ وَنہٕ ناو، ییٚمۍ سُنٛد تۄہہِ مرضی چھو، مگر گژھِ آسُن مُسلمانٕے۔ کَتھ چھا تران فِکرِ؟ سیٖرت پٔرِو، لۄکٕٹ مۄکٕٹ کِتابہ اکھ۔ دوٚیِم چیٖز چھُ یہِ کہِ وٕچھِو، نبی سٕنٛدۍ احسانات چھِ اَسہِ پٮ۪ٹھ۔ اکھ گوٚو زیٚوِ، اکھ گوٚو، نہ نہ، زیٚوِ وول چھُنہٕ بَنُن۔ صحابہ کم بولتے تھے، کرتے تھے زیادہ، کرتے تھے۔ اَسہِ تہِ چھُ یی بَنُن۔ بولیں گے کم، کرنے والے بن جائیں گے۔ سُہ کیٛاہ گوٚو یہِ کہِ اگر أسۍ ہر دۄہ پَرو 100 درود شریف، درود گوٚو یہِ تہِ، صلی اللہ علی محمد، صلی اللہ علیہ، بلکہِ فقہاء کرامو چھُ لیوٚکھمُت، درود پرنہٕ خٲطرٕ چھُنہٕ وضوٗ تہِ ضروٗری، ما چھُ۔ کھڑا کھڑا آسہِ، باغس کُن درٛاو، پرِ صلی اللہ علیہ۔ پتہٕ اگر ہتھٕے ہتھٕے درود پرو أسۍ، ؤنِو یِم کوٗتاہ گٔے رٮ۪تس أکِس أکِس؟ 3000۔ 3000۔ پتہٕ لگٲیِو ضرب، ییٖتیٛاہ لُکھ آسن۔ پتہٕ وٕچھِو رٮ۪تہٕ پتہٕ گٔے ڈٲلۍ، یا رسول اللہ، 2 کرور درود حظ کٔری اَسہِ پیش، یِم کٔرِو حظ پننہِ دربار قبوٗل۔ یہِ گٔے کٲم، نتہٕ لٲگِو ٹھیلہٕ میلہٕ تہٕ ویلہٕ ہٲلہٕ، وہ نہیں دین ہے۔ دین ہے جو نبی لے کر آئے صلی اللہ علیہ وسلم۔ مےٚ چھِ انشاءاللہ اُمید سیرتٕچ اکھ کِتاب پرو أسۍ لۄکٹُے مۄکٹُے، یتھ 50، 60، 70 صفحہٕ آسن، تہٕ بیٚیہِ پرو درود شریف۔ پروا کِنہٕ نہٕ؟ أسۍ چھِ پران نٮ۪مازِ پتہٕ 10 لٹہِ، ہتو 10 لٹہِ کیٛاہ گژھِ؟ ژٕ پر 1000، 2000، 3000 درود، 4000۔ تسبیح تھاو اتھس کٮ۪تھ، اچھا یہِ تسبیح نہٕ کینٛہہ، وۄنۍ دپکھ دِکھلاو ما گژھِ، پر تہٕ اوٚنٛگجہِ دِنے پگاہ گوٲہی، دِنہٕ حظ کِنہٕ نہٕ؟ سہل دین، لیکن ییٚلہِ نہٕ أسۍ کرنہٕ خٲطرٕ تیارٕے۔